فرمو خلتا كحديث الغاشيه وجوه يومئذ خاشيه. کیا تو اسنا تم گڑی ہن خبر یس گڑی وار یا خطرناک چھ یس سارنی کر گیا راو. قیام تس تھو یہ ناو پروردگار. حلتا حدیث الغاشیہ گاشیہ گو یس گڑی سارنی کر گیا راو یم دون کہاں روز تم نبر سگڑی چھ سارنی گیا راو کرن واجنی یا رسول اللہ صلی اللہ علیہ وسلم. وجوہ یومئذ خاشیہ واریہ روئے آسن تم دو یم بدصورت آسن سیاہ کار آسن یا رسول اللہ صلی اللہ علیہ وسلم. تمن روئن کیازے آسن سیاہ کاری تو چھ قرآن مجید چھ یہ چھ اس پرت دو جمعہ دو بوزن امام صبس نش. فرموک عاملۃ ناصبہ تسلا نارن حامیہ یم ناز آسنی عام یم آسنی عمل کرن ول عمل کرن کرن آسک ڈکس تورمت نشان کت تو تو فکر مت تو پانس تہ عاملۃ ناصبہ ات ناصبہ زشرا کرن علماء تفاسیر یمن آسی عمل کرن کرن ڈکس تورمت نشان یمن آسی عمل کرن کرن کمرس گومت کوب. اللہ اکبر. عمل کرن کرن آسک کمر جھکیومت عمل کرن کرن آسک ڈکس تورمت نشان مگر رب چھ ونان تسلا نارن حامیہ یہ عمل کرنے باوجود کرک دزونس نارس من داخل پروردگار. ربیت جماعت نجات سانین والدین نجات. السلام علیکم ورحمۃ اللہ وبرکاتہ. ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون. وقال الله تعالى في مقام اخر بعد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يُصْلِحْ لَكُمْ أَعْمَالَكُمْ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا. وَقَالَ النَّبِيُّ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ أَرْبَعٌ مِنْ سُنَنِ الْمُرْسَلِينَ الْخِتَانُ وَالتَّعَتُّرُ وَالسِّوَاكُ وَالنِّكَاحُ. وَقَالَ عَلَيْهِ الصَّلَاةُ وَالسَّلَامُ اذا تزوج العبد فقد استكمل نصف الدين فليتق الله ما نصف الباقي.
وقال عليه الصلاة والسلام حبب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها أنت وليها ومولاها رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين میں نارس کرتا گلزار یا رب چرشن قائمس ونزار یا رب میں نارس کرتا گلزار یا رب چرشن قائمس ونزار یا رب زیسیاں جان و دل آلود سپدم بخشتم پان چھک غفار یا رب زیسیاں جان و دل آلود سپدم بخشتم پان چھک غفار یا رب رب شماری چھمن کے آبنت اترن شماری چھمن کے آبنت اترن ستر کر چھوئی صفت ستیر یا رب صراط مستقیم اس کن فرم دل کرم شامل بنے کوکار یا رب صراط مستقیم اس کن فرم دل کرم شامل بنے کوکار یا رب نبی سندی لول سوت سرشار کرتم رب نبی سندی لول ستی سرشار کرتم تسندی تھومتا بیدار یا رب اللہ تعالی سندین بے شمار حمد و ثناہن ست ایسن درود رحمت درود و عظمت برذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم یت مجلس اندر چھ ضلعک ذمہ دار تہ امن مز نازم تعلیمات امن مز صدر محترم جمعیت اہل حدیث تحصیل کوکرناک امن مز کہ تم گوبر یم زن مختلف ادارن ہند فارغین یہ سن آواز کہ تم
طالبات تہ سماعت فرماون یم اس پنہ محبوب ادار کے حوال دینی تو شرعی علم ست مستفید و مستفیض الحمدللہ اس یوتا تی شکر کرو تیوتا شکم البتہ تو شو ادبدار فون کرن سری بند ادبک شو تقاد یو ہے کہن تی کرن لائیو سری مسلمان کرن فنن فون پنن چندن مز تھاونچ عمل پیش یہ اس میڈیا یم کرن سیو پت واتناون انشاء اللہ تہ تام اس یت مجلس منز سری مسلمان اس پڑو الحمدللہ مسلمان شاء اللہ تعالی ہن آسن ذہانت کرمز عطا مسلمان شاء اللہ تعالی ہن شعور کرمت عطا مسلمان شاء اللہ تعالی ہن تمیز کرمت عطا ام سی مسلمان شرب مخاطب گچھن ژ بنوکھ میں کائنات مز پن تخلیق شاہکار مخلوقات چھ میں کرمز بے شمار پد یمن تمام مخلوقات مز دیتی میں چہ شرف اور چہ ون میں چشک اشرف المخلوقات چہ اشرف المخلوقات شرب ونن یت میں چہ عزت دیتی وقار دیتی تچ چے حکم ژ گچھ یت کائنات مز لسن تو بسن پتہ اللہ تعالی سندین آیاتن پٹھ کرن غور و تدبر یت علاقس مز اس ونکنس یہ علاقہ پنہ حسین مناظر ست رب العالمین سجومت یت علاقس اللہ تعالی ہن پن اخ ظاہری خوبصورتی تہ عطا کرمت یل اس دینی لحاظ یت علاقہ پرکھنچ کوشش کرن دینی لحاظ تھی یت علاقس پن اخ چاشنی تو پن اخ پہچان پڑو الحمدللہ قرآن ون سور زاریات مز وفل ارد آیات للمؤمنین اللہ تعالی سند آیات روئی زمینس پٹھ چھکرت آیان تو بیان مگر ام خطر شو ضرورت بصارت ام خطر شو ضرورت بصیرت ام خطر شو ضرورت سوچ بیچار ام خطر شو ضرورت عقل و شعور رب فرماون مین آیات چھ سرسی زمین ساندر مگر چھ تمن ہند خاطر یم سبق آموز تو نصیحت آموز یم یقین تھاون وول آسن یم پتھ تھاون وول آسن یل قرآن و سنتک مطالعہ چھ کرن صحابن نش یقین تو ایمان ہم پل اسلافن نش یقین تو ایمان ہم وزن یعنی ایمان تو یقین چھ پان و لازم ملزوم یم صاحبس ایمان آس ام سی نش لبیو تو یقین چھ کیفیت قرآن چھ ونن سورہ حجرات اندر انما المؤمنون الذین آمنوا باللہ ورسولہ ثم لم یرتابوا کلمہ حصر چھ آمت استعمال کرنا فرماون مومن گئی تم یمو ایمان اللہ تعالی سند ذات اقدسس بیون ایمان تسندس رسول صلی اللہ علیہ وسلم حاس چونکہ یہ چھ میڈیا ونکنس کت واتن ناظرین تام اگ گئی سامعین سامعین گئی یم مجلس مز حاضرین چھ آسن ناظرین گئی یم پتہ دہ دوئی اٹھ دوئی ہفتہ بعد یہ کت چھ بودن تمن چھ ونن ناظرین وچھن وول تمن مہ گژھہ ذہنس اندر یہ کنفیوژن کہ یتنس آئی زی ارکان ایمانک بیان کرن مگر یل اس وچھو
بنیادی زارکان چھ یمے یم زن ایمانک چھ یمنی ہن تقاضہ چھ پت باقی یم اس ارکان چھ ایمانک لبن رب فرماون ایمان وال چھ تم یم اللہ تعالی ہس پٹھ چھ انن ایمان یم تسندس رسول صلی اللہ علیہ وسلمس پٹھ چھ انن ایمان ثم لم یرتابو ام پت چھن تمن روزن شک شوبہ یعنی تمن چھ ام پت یقین گسن حاصل تمن چھ ام پت پچ گسن حاصل یمن یہ ایمان تو یقین چھ رب فرماون یہند خاطر چھ کائناتس منز زمینس منز آیات اور یم یل زمینس منز چھ کن تی علاقس کن پن رفتار پن قدم کرن پیش یم چھن تت علاقس منز گسن پت صرف کھین چن کردار کرن پیش کھن چھ ضروریات زندگی چون چھ ضروریات زندگی مگر یم چھ تت علاقس منز گسن پت اللہ تعالی سندین یمن آیاتن ہنز بادبت طور پنس پانس اکس شکل تصویر بخشن یم سی تہندس ایمانش تقویت ملن تہند ایمان چھ مضبوط تو مستحکم گسن اور تم چھ اعلان کرن اے دل بہر سو کر نظر لا الہ الا اللہ انوار وحدت جلوگر لا الہ الا اللہ تمن چھیمن تمام آیاتن مز نظریون رب العالمین سند قدرت کی نشانات تم چھوڑ وتی تھکن پنس معبود برحق سن پنس مسجود برحق سن رب فرماون یمن میانین آیاتن من چھو بڑ نشانی ومن آیاته ان خلق لکم من انفسکم ازواجا یمن میانین آیاتن من چھو اک بڑ نشانی سو گو مے کر امس مردس نشی ام سن جوڑ پد یمس اس ونن چھ شریک حیات رب فرماون یت چھ میانین نشانین مز اکھ بڑ نشانی امس مرد سن زندگی اس نہ مکمل مرد سن زندگی اس نہ کامل مرد سن زندگی اس نہ اطمینان بخش مرد سن زندگی اس نہ ہر رنگ قابل افتخار یہ اس نامکمل یہ اس ادھورا یہ مرد اس پن زندگی ہند راد نش توتام ناواقف امس اس نہ توتام زندگی ہن مکمل راز حاصل یوتام نو رب کائناتن مردس کر جوڑ عطا مردس کر شریک حیات عطا روئی زمینس پٹھ اس گڈنک رشتہ چھ قائم سپدمت رشتہ چھ مولس ماج ہن رشتہ چھ بائس بن ہن تہ رشتہ چھ مام سن تہ رشتہ چھ پتر سن تہ رشتہ چھ ماسہ ہن تہ رشتہ چھ پیچنہ ہن تہ رشتہ چھ ماسترین تہ پخترین ہن تہ رشتہ چھ مختلف لنج تھاون مگر اس رشتہ روئے زمینس پٹھ گڈنک چھ وجودس مز آمت سو چھ آمت دون بٲژن ہند کیا چھ آمت دون بٲژن ہند رب فرماون گڈنک انسان اس روئے زمینس پٹھ پد کور رب کائناتن سوز تہند جد امجد یمس ناو چھ آدم علیہ الصلاۃ والسلام آدم سن زندگی استو تابنا مکمل یوتام نہ آدم علیہ الصلاۃ والسلام نش رب کائناتن ام سن جوڑ کر پد اور ام پت آو یمن پان ون رشتہ جوڑن یتھ اس رشتہ ازواج چھ ونن یا رشتہ زواج چھ ونن یس رشتہ روئے زمینس پٹھ گڈنک چھ آمت قائم کرن سو چھ دون بٲتن ہند رشتہ آمت قائم کرن رب فرماون یہ چھ میانین بڑین آیاتن مز اکھ بڑ نشانی یہ رشتہ کیازِ چھ ربن کورمت عطا رب فرماون اتھ چھ ترے مقصد کٔژ مقصد ترے مقصد یہ چھ سورہ روم آیہ رب فرماون
لتسکنوا الیہا، تاکہ یہ مرد کر سکون حاصل کمس نش، پنس گر بچس نش. مرد سن سکون چھنا پلون مز پوشاکس مز، مرد سن سکون چھنا دنیائی مادہ پرستی مز، مرد سن سکون چھنا ہائی کلاس ڈشز رننس مز، مرد سن سکون چھنا زندگی مز دینارن تو درہمن مز. رب فرماون مرد سن سکون چھو گر بچس نش تھومت ذات پاک حضرت اللہ. یہ میون گوبر یہ زندگی مز اطمینان لبن، یہ سکون لبن یل امس اللہ تعالی ہن گر بچ کور عطا. بے کس گر بچ؟ یمس متعلق رسول اکرمن فرمو صلی اللہ علیہ وسلم ہان مردس فرمون الدنیا متاع، اڑے روایت اندر الدنیا کلھا متاع، یہ سوری دنیا چھ پونجی تو سرمائے، مگر و خیر متاع الدنیا المرعۃ الصالحۃ، دنیا سندر چھ سوئی بوڑ مانیو تو سرمایہ دار، یمس نے ایک گھر واجن کرا تا ذات ذل جلال حضرت اللہ. یہ گوبر چھو خوش قسمت یہ لحاظ، یہ گوبر چھو سٹھا بخت بوڑ یہ لحاظ، کوش لفظ کر میں استعمال، یہ گوبر چھو بخت بوڑ یہ لحاظ، یمس پروردگارن تقدیرس من چھ سب بچی تھامز سکوڑ تھامز بحثت شریک حیات، یمس پروردگارن علم دین چھ کورمت عطا، علم قرآن کورمت عطا، علم حدیث کورمت عطا. فرمو کانس آس بوڑ مکان، کانس آس دہ لچھ روپی، کانس آس پنتہ لچھ روپی، کانس آس کروڑ روپی، مگر اسلامی نقطۂ نگاہ دیتک نو سہ بوڑ مہنیو قرار. فرموک دنیا من چھ بوڑ مہنیو سرمایہ دار سوئی، یمس نے گھر واجن کر عطا ذات ذل جلال حضرت اللہ. صحیح ابن حبان کے حوال، یو صحیح مسلم کے حوال، صحیح ابن حبان کے حوال فرموخ اربع من السعدہ، یمس ثور نعمت کر ربن عطا سچو خوش قسمت. کیا چھو پروردگار یت جماعت کریم چوروئی نعمت آتا سانن اولادن کراتا ونن والن تو بودن والن کراتا. آمین یا رب العالمین. ربس گس منگن یہ عظیم دعا یوزن اس ہشناون چھ آمت، پروردگار مے کر پنیو نعمتو سیت مالا ماس، مے کر پنیو نعمتو سیت سرفراز. فرموک یمس ژور نعمت کر ربن عطا سچو خوش قسمت. تو کرزو غور یمن ژورن نعمتن مز تہ یس سیریل ونس پہ نعمت ون آمس. فرموک اربع من السعدہ، یمس ژور نعمت سچو سعادت مند، وتناڑک استن، ہانگل گنڈک استن، صوفک استن، ناگمک استن، کوکر ناگک استن، گامک یا قصبک استن، یمس ژور نعمت کر ربن عطا سچو خوش قسمت. یمن ژورن نعمتن اندر تہ فرمو گوڈنچ نعمت المرعۃ الصالحۃ، یمس ربن کر نیک گھر واجن عطا، یمس ربن کر نیک گھر واجن عطا. یہ کیژہ عظیم نعمت. فرموک یہ دنیا چھن پسند کرن محمد الرسول اللہ صلی اللہ علیہ وسلم، یہ دنیا سندر آیا ویس ون اگر تو یہ چھو کوئی صفحہ بناوہن، کوئی صفحہ بناوہن سن سن، یہ مروہ بناوہن سن سن، اگر تو یہ چھو یہ پہاڑ بناوہن سن سن، اگر تو یہ چھو دینار و درہم کرو آتا دنیا یہ نعمت کرو آتا، مگر دعا ش منگن پروردگارا اکہ دو کھوئی زن آل محمد صلی اللہ علیہ وسلم، بے دو گس آل محمد روزن روزدار. عائشہ فرماون ترے دوشن سنس گرس اندر گزرے مت، یمن ترین دوہن کنٹینیوسلی لگاتار غذا آل محمد اس میولمت، آل محمد اس ترین دوہن من ضرور
اَکہِ دۄہ پیٚوان تھاوُن نفلی روزٕ. نفلی, یہِ دُنیا چھُنہٕ مےٚ پَسنٛد کوٚرمُت, یَتھ دُنیاہَس کُن چھِنہٕ مایِل تہٕ قایِل محمد رسول اللہ صلی اللہ علیہ وسلم. مگر ژےٚ تہٕ مےٚ یِتھ نہٕ غلط فہمی اَمہِ سۭتۍ گژھِ, رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بازے تھاوان, تَتھ چھِ وَنان سومِ وِصال, ہمیشگی ہِنٛدۍ روزٕ. ییٚلہِ نہٕ گَرِ کِہیٖنۍ آسہِ تِم ٲسۍ روزدَر روزان. صحابو تہِ ییٚلہِ یہِ عمل لٲج کَرٕنۍ, پیغمبر کریٖم صلی اللہ علیہ وسلم سٕنٛز عملہِ مُبارک وٕچھنہٕ پَتہٕ, رسول اللہ صلی اللہ علیہ وسلم وٕچھ یِم ہیٚتِن کمزور گژھٕنۍ, فرمُکھ تُہۍ کیٛازِ چھُو یہِ کَران؟ أسۍ حظ چھِ تۄہہِ وٕچھان اَوَے چھِ یہِ عمل کَران. فرمُکھ تُہۍ ہیٚکِو نہٕ اَتھ معاملَس اَندَر اَسہِ سۭتۍ مُقابل کٔرِتھ, اَسہِ چھُ غیبی طور تہِ کھیٛاوُن ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل ذکرہ. میٛانیو عزیٖزو, میٛانیو شفیٖقو, فرموُکھ یہِ کۭژاہ بٔڑ نعمت چھِ نیک گَرٕ واجِنۍ. فرموُکھ حُبِّبَ إِلَيَّ مِنَ الدُّنْيَا, یَتھ دُنیاہَس کُن أسۍ مایِل چھِنہٕ کینٛہہ, ییٚمہِ دُنیا منٛز تہِ چھِ کینٛہہ چیٖز ٹٲٹھ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلمَس. سُنَنِ نَسایُک حدیث مُبارک, تَتھ منٛز فرموُکھ اَکوے چیٖز وَنہٕ بہٕ, تَتھ منٛز فرموُکھ اَنِسا, نیک گَرٕ واجِنۍ چھُو ٹٲٹھ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم حظ. وۄنۍ ییٚمِس گوٚبرَس اللہ تعالیٰ ہن مُقدر چمکو, ییٚمِس پروردِگارن نیک گَرٕ واجِنۍ کٔر عطا, دیٖندار گَرٕ واجِنۍ کٔر عطا, فرموُکھ یہِ چھُ خۄش قٕسمت. مگر ییٚلہِ نعمت آسہِ, فرموُکھ یہِ نعمت بڑایہِ پروردِگار کَمہِ سۭتۍ؟ شُکُر گُزٲری سۭتۍ. کَمہِ سۭتۍ شُکُر گُزٲری کیٛاہ چھِ؟ شُکُر گُزٲری چھِ اَتھ نعمتَس چھِ زٕ چیٖز کَرٕنۍ. اَکھ چھُ اَتھ نعمتَس بڑاوا دیُن, یعنی یہِ أمِس نِش اللہ تعالیٰ ہَن چھُ اَکھ اَمانَت اَکھ عطا کوٚرمُت. سُہ اَمانَت چھُ اَمانَت دٲری سان یَتھ کایناتَس اَندَر بیٚیِس تام واتناونہٕ خٲطرٕ أمِس بٔچی تہٕ أمِس دیٖندار کورِ مواقع فراہم کَرٕنۍ, یاد گژھِ تھاوُن. بعضی چھِ خانٛدرٕ پتہٕ تِمن معاملاتن اندر بچی انتہٲیی زیادٕ رُکاوٹ سپدان, ییٚمِس سۄ مُتمنی چھِ آسان, ییٚمِس سۄ سٮ۪ٹھاہ شوقہٕ ذوق تھاوَن واجِنۍ چھِ آسان. امیُک مطلب گوٚو میانہِ ذٔریعہٕ گوٚژھ یہِ میون علم ٹرانسفر گژھُن مُستقبِلس تام, یہِ گوٚژھ باقین بچین تام, باقین مستوٗراتن تام یہِ دیٖنی فہم واتُن, یہِ منہجہِ سلف واتُن. مگر بعدے چھِ وٲروِس اندر تِم حالات گژھان ییٚتہِ بعدے چھُ تتیُک مول, تتِچ موج, تتیُک بوے, تتِچ بیٚنہِ یا تتیُک خانٛود یُس أمۍ سُنٛد سرپرست چھُ بنان, سُہ چھُ بعدے یِمن لمحاتن ڈایریکٹلی آر اِنڈایریکٹلی رُکاوٹ بنان. مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن فرموُکھ یُس دیٖنس معاون مددگار بنہِ, یُس دیٖنس معاون مددگار بنہِ, دیٖنس چھُنہٕ صرف تقریٖر سۭتی یوت مدد یِوان کرنہٕ کینٛہہ, یاد گژھِ تھاوُن. قرآن چھُ ونان سورہ محمدس اندر, یہِ چھُ اللہ تعالیٰ ہن تھوٚمُت مشروٗط. اور مےٚ کٔرۍ یِم الفاظ اَمہِ موٗجوٗب استعمال, ییٚتہِ چھِ کینٛہہ فارغیٖن تہٕ یہِ چھِ آلریڈی فارغا, یہِ گوٚبُر تہِ چھُ آلریڈی دیٖندار, یَتھ گَرَس کُن یہِ بٔچی چھِ الحمدُاللہ گژھن واجِنۍ تہٕ اَتیُک مول تہِ چھُ الحمدُاللہ دیٖندار, اَتِچ موج تہِ چھِ الحمدُاللہ دیٖندار. اللہ تعالیٰ تھٲینو اَتھ دیٖندٲری روز بروز ترقی اندر, آمیٖن یا رب العالمیٖن. فرموُکھ کہِ میون مدد چھُ مشروٗط, رب العالمیٖن دَپان بہٕ چھُس نہٕ یوں ہی مدد کَران, بہٕ چھُس مدد کَران ییٚلہِ یہِ شرط تُہۍ پوٗرٕ کٔرِو. کُس شرط؟ سورہ محمدس اندر, یا ایُہا الذین آمنوا, تِمو لُکو یِمو ایمان چھُ اوٚنمُت, بہٕ ہسا کَرہو تۄہہِ مدد. مگر کَر, عربی پٲٹھۍ چھِ وَنان اِضافات شرط فات المشروٗط, یُس چیٖز کنڈِشنل آسہِ سُہ شرط چھُ پیٚوان پوٗرٕ کَرُن. اللہ تعالیٰ کَر چھُ بنٛدٕ سُنٛد ہٮ۪کان, کَر؟ اللہ تعالیٰ ہن چھُ سُہ تھوٚمُت مشروٗط. رۄبن ووٚن فَذکُرُونِی, تُہۍ کٔرِو میٲنۍ ذِکِر,
تُہُنٛد ذِکِر کَرِ ذاتِ پاکہِ حضرتِ اللہ، ییٚمۍ نہٕ دۄہَس نٮ۪مازو پَتہٕ دَہہِ لَٹہِ تہِ پوٚر سُبحان اللہ، الحمدُاللہ، اللہُ اکبر، دروٗد شریٖف، تٔمۍ سُنٛد تھے کیٛاہ پَروَردِگار، ییٚمۍ نہٕ دۄہَس اَکہِ لَٹہِ تہِ کٔر تِلاوَت تٔمۍ سُنٛد تھے کیٛاہ پَروَردِگار، پَروَردِگار چھُ تٔمۍ سُنٛد تھٮ۪کَن یُس اللہ تعالیٰ سٕنٛز ذِکِر کَرِ روی زٔمیٖنَس پٮ۪ٹھ، أمۍ سٕنٛز ذِکِر چھُ کَران عرشَس پٮ۪ٹھ ذاتِ پاکہِ حضرتِ اللہ جل جلالو، ییٚتہِ حظ دَپان رۄب بہٕ کَرہوم مَدَتھ، مگر کَمَن، اِن تنصر اللہ، ییٚلہِ تُہۍ رۄبَس کٔرِو مَدَتھ، رۄب چھا چانہِ تہٕ میٛانہِ مَدَتُک محتاج، چھا رۄب العالمیٖن دَپان بہٕ چھُس آسمانُ زٔمیٖنٕکۍ خزانہٕ تھاوان، آسمانُ زٔمیٖن کٮ۪ن خزانَن ہٕنٛز کۄنٛدٕ، اَمیُک چھُ مٲلِک پانہٕ ذاتِ پاکہِ حضرتِ اللہ جل جلالہُ جل شانہُ، تیٚلہِ کیٛاہ گوٚو، اللہ تعالیٰ ہَس کٔرِو مَدَتھ، اللہ تعالیٰ ہَس مَدَتھ کَرُن گوٚو اللہ تعالیٰ سٕنٛدِس دیٖنَس کٔرِو مَدَتھ، کٲنٛسہِ چھُ بولنٕچ صلٲحیت، کٲنٛسہِ چھُ رۄپیہِ دَہ دِنٕچ صلٲحیت، کٲنٛسہِ چھُ کانٛہہ پَرناونٕچ صلٲحیت، کٲنٛسہِ چھُ کانٛہہ ہیٚچھناونٕچ صلٲحیت، کٲنٛسہِ چھُ درسگاہ چَلاونٕچ صلٲحیت، کٲنٛسہِ چھِ اِمامت کَرنٕچ صلٲحیت، کٲنٛسہِ چھِ مسجِدِ واتنٕچ صلٲحیت، کٲنٛسہِ چھِ بیٚیہِ کانٛہہ صلٲحیت ودیت کٔرمٕژ رۄبِ کایناتَن، یہِ صلٲحیت ییٚلہِ یہِ بَرٲے کار اَنہِ، کَتھ تھٲیِو تُہۍ یاد، ییٚمِس گوٚبرَس پَرناونٕچ صلٲحیت چھِ مول دِیِن أمِس موقعہٕ، أمِس دِیِن موج موقعہٕ، ییٚمِس بٔچی پَرناونٕچ صلٲحیت چھِ خاوَن دِیِن أمِس موقعہٕ، ییٚمِس بٔچی وُضوٗ ہیٚچھناونٕچ صلٲحیت چھِ، ییٚمِس بٔچی غسُل ہیٚچھناونٕچ صلٲحیت چھِ، ییٚمِس بٔچی عقیٖدٕ ہیٚچھناونٕچ صلٲحیت چھِ، ییٚمِس بٔچی دیٖن ہیٚچھناونٕچ صلٲحیت چھِ، ییٚمِس بٔچی پَرناونٕچ صلٲحیت چھِ، ییٚمِس بٔچی ہیٚچھناونٕچ صلٲحیت چھِ، أمِس دِیِو یہِ صلٲحیت پوٗرٕ کَرنُک موقعہٕ، تُہۍ بَنییوٕ بَدٲہِر پَرنایہِ میٛٲنۍ آسِما کوٗر، مگر یِم پٔتۍ کِنۍ أمِس اَتھ منٛز ہیٚلپِنٛگ ہینٛڈ کَرن پیش، مُمِدٕ مَدَدگار بَنن، سُہ أمۍ سُنٛد خانٛد آسہِ، سُہ أمۍ سُنٛد مول آسہِ، سُہ أمۍ سٕنٛز موج آسہِ، سُہ أمۍ سٕنٛدِس وٲروِس اَندَر کانٛہہ تہِ رِشتہٕ دار آسہِ، فرمووُکھ یُس تہِ أمِس اَتھ منٛز معاوِنُ مَدَدگار بَنہِ تٔمِس کَرِ پنٛنہِ طرفہٕ مَدَد عطا ذاتِ پاکہِ حضرتِ اللہ، گۄڈنِکہِ مَدتٕچ چھِ اللہ تعالیٰ ہَن کوٚرمُت وعدٕ، اَمہِ پَتَے فرمووُن اَکھ مَدَد گوٚو رۄپَے تہِ دِمَے، رِزِق تہِ دِمَے، صحت تہِ دِمَے، علم تہِ دِمَے، مگر بیٛاکھ مَدَد چھُ أتھی کوٚرمُت رۄبَن بیان، فرمووُن وَیُثَبِّت اَقدامَکُم، صُبات قدمی کَرَے عطا، صُبات قدمی چھِ علمایہِ تفاصیٖر کَران تفسیٖر، دَپان ٲخری دَمَس تام پوشناوَے دیٖن تہٕ ایٖمان، تَتھ چھےٚ فِکرِ تَرَن، ٲخری وقتَس تام پوشناوَے کلمَے حق، ٲخری وقتَس تام پوشناوَے دیٖنہِ حق، ٲخری وقتَس تام تھاوَت دیٖندار، مَرَن مَرَن تہِ پھوری لا الہ اِلا اللہ، اور وعدٕ کَرنہٕ آمُت من کان آخر کلامہ لا الہ، گوٚبرِ تھاوَن یاد، وٕچھ دیٖنَس کیٛاہ چھُ سادنَس وعدٕ کَرَن پَروَردِگار، من کان آخر کلامہ لا الہ الا اللہ، ییٚمِس ٲخری وقتَن پھورِ پنٛنہِ زُبٲنۍ لا الہ الا اللہ، کیٛازِ ژےٚ مےٚ چھُ وَننہٕ آمُت، ییٚلہِ مول وٕچھن، موج وٕچھن، اِمام وٕچھن، مُقتدی وٕچھن، ییٚلہِ لۄکُٹ وٕچھن، بوٚڑ وٕچھن، اَفسَر وٕچھن، زٔمیٖندار وٕچھن، ٲخری لَمحاتَن اَندَر لَکِنُو مَوتاکُم لا الہ الا اللہ، أمِس کٔرۍزِ تَلقیٖن، قبرِ پٮ۪ٹھ چھُنہٕ کَرُن تَلقیٖن، یہِ چھُ کَرُن یُس قریٖب المرگ آسہِ، یُس قریٖب ال، یہِ ہَسا چھُ حدیٖث، تۄہہِ گژھِ نہٕ اِختِلاف گژھُن کینٛہہ، نہ گژھِ وَتناڈ کِس مُسلمانَس یا ناظریٖنو منٛز کٲنٛسہِ اِختِلاف گژھُن، مٔرِتھ نارنہٕ پَتہٕ چھُنہٕ تَلقیٖن کَرُن، یہِ چھُ ییٚمِس وٕنہِ شاہ آسہِ کھَسان، یُس وٕنہِ زبٲنۍ آسہِ ہٮ۪کان کَلام کٔرِتھ، ییٚلہِ أمِس خبرِ گژھو اَسہِ چھُ باسان آثارُک کَرایِن، یہِ ہیٚکہِ نہٕ زیادَس وقتَس زِندٕ روٗزِتھ کینٛہہ، فرمووُکھ کوٗشِش کٔرۍزیو یہِ پَرنٲیزیون ٲخری وقتَس لا الہ
لا الہ الا اللہ اللہ بچائن اگر کانسی تیت تکلیف آسی تمس آسی مشکل گژھن ام سات پڑھن لا الہ الا اللہ تمس آسی قت کھرن تمس آسی قت کھرن یم اند اند اسنو تیمے ازو پڑھن یہ ازو نہ مجبور کرن مگر یمس دین سادن ولش اللہ تعالی وعد کرن وَيُثَبِّتْ أَقْدَامَكُمْ ذَكَرِي سُبَاتْ قَدْمِي عَتَى ذَاتِ پَاكِ حَضْرَتِ اللَّهِ جَلَّ جَلَالَهُ جَلَّ شَانَهُ مگر شرط چھوئی یلس دینس سادن وول بنک نمبر اخ نمبر دو دین دارن چھ اللہ تعالی ہن تھمیت پانوان نکاح کرن پت مسلمان چھ تھمیت اللہ تعالی ہن نکاح کرن پت پانوان کے حقوق تمن حقوقن ہن چھتھاون دشمنی گوبرن پاسو لحاظ رشتہ چھبانن میوٹ رشتہ چھبانن عظیم رشتہ چھبانن خیر و برکت رشتہ چھبانن فلاح تہ کامیابی ہن رشتہ چھبانن رچرک یلی حقوقن ہن پاسداری آسی اخ حق چھ کہ دینی طور چھ امس مدد کرن دویم حق چھ کہ یم زن حقوق چھ رشتہ داری ہن بیان کرن آمت تمن ہن چھ تھاون پنن پان پاس لحاظس اندر تم حقوق چھ حت الوسع یم چھ زل لفظ اکھ گو حت المقدور اکھ گو حت المقدور حت الوسع حت المقدور بیاکھ چھ ونان اس کما حقہو گو یہ تمیک حق چھ ہیکہ سہ پور کرت انسان بیاکھ گو حت الوسع یہ مے وسعت آسہ رب کائناتن عطا کرمت حت الوسع چھ کوشش کرن پنہ طرف باسا کر رشتہ داری ہند حقوق نخوالن کردار پیش تت مز مالس ماجہ ہند حقوق چھا تت مز بائس بینی ہند حقوق چھا تت مز پتر سند حقوق چھا مامک حقوق چھا یا مامنی ہند حقوق چھا یا پیچنی ہند حقوق چھا یا پتراتک حقوق چھا یمن تمامن ہند حقوق وال بنخ مگر ونکنس چھ مجلس نکاح یہ چھ دون بچن ہندین حقوق کن ہن تقاد کرن محمد الرسول اللہ صلی اللہ علیہ وسلم آکور بیان مرد سنز دین داری چھ تو تامت نامکمل یو تام نی بحثت خاند پنن خاندارن ست آسے حسن اخلاق و کردار پیش کرن وول لفظ تھو جو تیات فرموخ اگر توی دین دار اخلاقی طور آسے پرزناون اشو سارنی دعوی حنفی شافعی مالکی حنبلی یم تے اسو کول آف تھاٹ چھ سارنی ہن دعوی چھ اسہ ہسا چھ الحمدللہ دیندار آسن تہ گژھہ اللہ تعالیٰ گژھہ دیندار زندہ تھاون تہ دیندار حیثیتس منز گژھہ موت دین ذات پاک حضرت اللہ پلو پوشاک بنگلہ دینارو درہم وسن نہ سۭتۍ کیٛاز دیندٲری وسہِ سۭتۍ فرمو قبرِ تام چھِ ترٛےٚ چیٖز گژھان زٕ چھُ واپس یِوان اکوے چیٖز چھُ سۭتۍ روزان یُس دیٖنی لحاظ ژےٚ کِردار آسٮ۪تھ اعمالِ صالحاتن ہُنٛد پانس سۭتۍ تُلمُت سُے ہون چھی پانس سۭتۍ روزان باقٕے چھِ دینار تہِ یِوان واپس تہٕ رِشتہٕ دار تہِ یِوان واپس یی فرموکھا یی فرمو جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم وۄنۍ زن آسہِ أمِس مسلمان سٕنٛز دیٖندٲری اخلٲقی طور تہِ چیک کَرٕنۍ تَتہِ کیٛاہ چھُ پیمان ریشس ما کرِ کانٛہہ انکار ہیٚکیٛاہ کانٛہہ کٔرِتھ ریشس کرِ نہٕ انکار کانٛہہ نٮ۪مازِ ہیٚکیٛاہ کانٛہہ انکار کٔرِتھ روزدٲری ہیٚکیٛاہ کانٛہہ انکار کٔرِتھ تِلاوتس تہٕ ذِکر و اذکارس ہیٚکیٛاہ کانٛہہ انکار کٔرِتھ مگر تتہِ چھُ ہٲیِتھ تُہۍ تھٲیزیو مےٚ کُن توجہ تتہِ چھُ ہٲیِتھ اکمل المؤمنین ایمانا اکمل المؤمنین یُس یہِ مومن چھُ یہِ چھُ ایمان کِنۍ کامل ایمان کِنۍ کُس مومن چھُ ایمان کِنۍ کامل ناو ہیٚکہِ الگ الگ ٲسِتھ دعوا ہیٚکہِ بَڑٕ چڑھ کر ٲسِتھ اتھ ہیٚکہِ نہٕ انکار کٔرِتھ کانٛہہ بہٕ آس ونان بٕے چھُس کامل ژٕ آسکھ ونان ژٕے چھُکھ کامل مگر نہ اکمل المؤمنین ایمانا کامل مومن چھُ ایمان لحاظ کُس احسنہم اخلاقا اتہِ چھِ اسمہِ تفضیٖل سُپرلیٹِو ڈِگری یُس تمام لُکو منٛز آسہِ با اخلاق تمام لُکو منٛز آسہِ با اخلاق
کتھو تو مین گبریات تچوئت ما من شیئن اسکل فی المیدان یوم القیامت من حسن خلق. یل قیامت دو اللہ تعالی یمن اعمالن کر وزن کیا کرخ ادرا بیاخ نقطہ عملن گس وزن کمن گس وزن مگر ہوت چوئت گبر مین تھوئن یاد ہوت چوئت نام اعمالن گس وزن کچ نقطہ گئی ز مگر یت چوئت فلا نقیم لهم یوم القیامت وزنا. سورہ کہف اکی سوئی بسی وزن کرن مگر امس لگن کہین وزن قیامت دو یا رسول اللہ صلی اللہ علیہ وسلم کچ نقطہ درائی ترے امیک مطلب گو عملن تہ گژھ وزن کیا گژھ عمل کرن والس تہ کر وزن پروردگار یت پٹھ عمل چھ لکھن آمس یت ونن نام اعمال تمن تہ کر وزن پروردگار ترشونی چھ دلیل کمس کر عملن وزن کمس کر نام اعمالن وزن کمس کر بذات ہی وزن یہ چھ پان تھاون طاقت ذات پاک حضرت اللہ مگر یت چوئت اگر عملن کور میانن وزن پروردگارن چانن عملن کورن وزن اگر یتھن چھک بہ گوس عملی طور تہ وزن دار لگن عملی طور تہ وزن دار فرموک تیل گژھک ث آسن کائناتس من اخلاقس من سٹھا عظیم اخلاق تھود لگن کہن عمل وزن دار مگر ون زن آسہ امس مرد سند اخلاق تو چک کرن یہ کت کرو فرمو خیارهم و خیارهم لنسائهم مرد سن اخلاق گسے چک کرن ام سنز گرواجن نش اگر گرواجن دی گواہی یہ چھ مے ست رت زان گس یہ با اخلاق اگر گرواجن دپ یہ چھ نماز تہ پڑن مے ست چھ بد اخلاقی ہن کردار تہ پیش کرن اسلام چھ دپن اد چھ نماز پڑن مگر با اخلاق چھ با اخلاق کر یل کمس ست آس رت پنہ خاندار ست آس رت اس مردن ون تہذ دین داری تیل اللہ تعالی ہس نش وزن دار یل تھی پنن گر واجن ست رت آسو تت دی لٹ ہومت خیرکم لاہلہ خیرکم لاہلہ تہ مردو من بہتر سہ اس پنن گرکن ست آس رت اس پنن گرکن ست آس رت ساروی کھت اس پنن گرکن ست رت محمد رسول اللہ صلی اللہ علیہ وسلم یل تہ پڑھن چھو لکت کیان لکم فی رسول اللہ اسوۃ حسنہ تیل چھ بحثیت خاوت تہ سانہ خاطر بحثیت نمونہ محمد رسول اللہ صلی اللہ علیہ وسلم یت خاوت اس کائناتس مز محمد رسول اللہ صلی اللہ علیہ وسلم سوئی نمونہ کرزیو اپناونچ کوشش ٹوٹل اس تمن کہ آزاد نکا بے آس کنیز کہ آزاد نکا بے کیا آس کنیز کنیز من چھ اخ مشہور یمس ناو چھ ماریا قبطیہ رضی اللہ تعالی انہا نو نکاح اس بیک وقت مے کن تھجو توجہ اس کس نماز پڑھ ونکنس عصر نماز عصر نماز پتوس نوونی سانن ماجن خبر ہیون کمر پت کمر محمد رسول اللہ نوونی ماجن اس خبر ہیون نووی ماج چھ بیان کرن نووی ماج چھ بیان کرن دپن یل سانس حجر مبارکس کن اس تشریف انن اگر تت کانہہ موج آسہ صحت کن کمزور تم آسہ نا امہ دہ ہیوکمت پنس کمرس ڈویت پنہ دست مبارکہ اس جاڑو تلن محمد ات کمرس اس پانے صفائی کرن جناب محمد رسول اللہ صلی اللہ علیہ وسلم اگر کانہہ موج کمزور آسہ امہ آسہ نا اوٹ ہیوکمت مانڈت پنہ دست مبارکو اس اوٹ مانڈن محمد رسول اللہ صلی اللہ علیہ وسلم نبوت تاج پوشی میلن پتہ اس ژاوجن پانے دود ہیوان محمد رسول اللہ صلی اللہ علیہ وسلم بہترین مرد گو سس پنن گرکن گرچن کامن مز تہ آس مومد مددگار ثابت گژھن تو کورین تہ چھ ون آمت یم سن ژ
وۄنۍ شریٖک حیات بنیکھ، ییٚمہِ سٕنٛز ژٕ وۄنۍ گرواجِنۍ بنیکھ. رسول اکرم صلی اللہ علیہ وسلمس نِش آو اکھ مول، کیٛاہ آو؟ کوٗر چھَس سۭتۍ. دوٚپُن یہِ چھِ گٔمٕژ بالغ، یہِ چھَنہٕ مانان نِکاح کَرُن. پیغمبر کریم صلی اللہ علیہ وسلم آو ییٚلہِ مٲلۍ سُنٛد یہِ سوال بوٗز، کورِ کُن گٔے مُخاطِب، فرموس اَتہِ ابی کا، پنٛنِس مٲلۍ سٕنٛز کٔر اطاعت، ژٕ کَر نِکاح. دوٚپُن بہٕ چھَس نہٕ نِکاحَس کَران اِنکار. تیٚلہِ؟ دوٚپُن مےٚ ؤنِو نِکاح برونٛٹھ مےٚ کیٛاہ چھِ خانٛدٕ سٕنٛدۍ حقوٗق، نِکاح برونٛٹھٕے سَمجٲیِو مےٚ کیٛاہ چھِ خانٛدٕ سٕنٛدۍ حقوٗق. وٕچھ کَم کورِ آسہٕ، آز چھِ 60 ؤرِش موج، مگر وٕنہِ تہِ آسٮ۪س نہٕ پَتہ مےٚ کیٛاہ چھِ خانٛدٕ سٕنٛدۍ. 60 وُہُر چھُ خانٛد، وٕنہِ تہِ آسٮ۪س نہٕ پَتہ مےٚ کیٛاہ چھِ گرواجہِ نِنۍ چھا. یہِ چھِ کوٗر خانٛدرٕ برونٛٹھٕے عرض داشت کَران، مےٚ ؤنِو مےٚ کیٛاہ چھِ خانٛدٕ سٕنٛدۍ حقوٗق. وۄنۍ سَمجٲے نبی اکرم صلی اللہ علیہ وسلمہن یہِ کوٗر خانٛدٕ سٕنٛدۍ حقوٗق. سَمجاوَن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم. تَتھ چھِ وَنان خیر الکلام ما قل ودلہ، بہتریٖن کلام گوٚو سُہ یُس مۄختصر تہٕ جامع آسہِ. فرموس بہٕ وَنَے ہو جنتُک وَنارُ کہِ خانٛدٕ چھُ چانہِ خٲطرٕ جنت، خانٛدٕ چھُ چانہِ خٲطرٕ جہنم. کَتھ چھا فِکرِ تَران؟ خانٛدٕ چھُ چانہِ خٲطرٕ جنت، خانٛدٕ چھُ چانہِ خٲطرٕ جہنم. وضاحت کٔرٕس، فرموس نٮ۪ماز چھِ داخلہِ جنت گژھنہٕ خٲطرٕ اَکھ عمل، روزٕ چھِ داخلہِ جنت گژھنہٕ خٲطرٕ بیٛاکھ عمل، مگر فرمووُکھ ترٛٮ۪ن شخصن ہٕنٛز نٮ۪مازٕے چھُنہٕ قبوٗل کَران پروردگار. دِگر پورناس، نٮ۪مازن چھِ تیٚلہِ شوٗب، عملن چھِ تیٚلہِ شوٗب ییٚلہِ قبوٗلیت کَرٮ۪کھ ذاتہِ پاکہِ حضرتہِ، مگر ترٛٮ۪ن شخصن ہٕنٛز نٮ۪مازٕے چھُنہٕ قبوٗل کَران پروردگار. اللهم لا تجعلنا منهم، پروردگارا اسہِ تھٲیزِ نہٕ تِمن منٛز. سٲنۍ نٮ۪ماز کٔرزِ قبوٗل، یِتھ پٲٹھۍ دُعا مۄنٛگُے کٔمۍ خلیل الرحمن، ربنا تقبل منا انک انت السمیع العلیم. پتہٕ ناٹ کیو مسلمانو، وۄنۍ اگر یہِ کتھ آیہِ تھوڑا کرو بہٕ وضاحت. فرمو خلطاک حدیث الغاشیہ وجوہ یومئذ خاشیہ، کیٛاہ تۄہہِ وٲژ نہ تمہِ گٔڑی ہِنٛز خبر یۄس گٔڑی واریاہ خطرناک چھِ، یۄس سارنٕے کَرِ گیراو قیامتس تھوٚو یہِ ناو پروردگار. حلتاک حدیث الغاشیہ، گاشیہ گوٚو یۄس گٔڑی سارنٕے کَرِ گیراو، ییٚمہِ دۄہ نہٕ کانٛہہ روزِ تَمہِ نٮ۪بر، سۄ گٔڑی چھِ سارنٕے گیراو کَرَن واجنہِ یا رسول اللہ صلی اللہ علیہ وسلم. وجوہ یومئذ خاشیہ، واریاہ روے آسن تمہِ دۄہ یِم بدصوٗرت آسن، سیاہ کار آسن یا رسول اللہ صلی اللہ علیہ وسلم. تِمن روین کیٛازِ آسہِ سیاہ کٲری؟ تُہۍ چھا قرآنِ مجیٖد چھِ یہِ چھِ أسۍ پرٛٮ۪تھ دۄہ جمعہ دۄہ بوزان امام صٲبس نِش. فرموکھ عاملت الناسبہ تسلا نارن حامیہ، یِم نہ حظ آسہِ نی عام، یِم آسہِ نی عمل کَرن وٲلۍ، عمل کَرن کَرن آسٮ۪کھ ڈٮ۪کس توٚرمُت نِشان. کَتھ تۄہہِ تُہۍ فِکرِ مےٚ تہِ تہٕ پانَس تہِ. عاملت الناسبہ، اَتھ ناسِباہَس چھِ زٕ شرح کَرن علمائے تفاصیر، یِمن آسہِ عمل کَرن کَرن ڈٮ۪کس توٚرمُت نِشان، یِمن آسہِ عمل کَرن کَرن کَمرَس گوٚمُت کوٚب. اللہ اکبر، عمل کَرن کَرن آسٮ۪کھ کَمر جُکیومُت، عمل کَرن کَرن آسٮ۪کھ ڈٮ۪کس توٚرمُت نِشان، مگر رۄب چھُکھ وَنان تسلا نارن حامیہ،
یہ عمل کرن باوجود کریک دزونس نارس مز داخل پروردگار ربیت جماعتس نجات سانین والدین نجات سانین اولادن نجات یمن میانن گبرن نجات یمن دشمنی خاندان نجات یمی بستی ہندین مسلمان نجات بودن والن تو وچھن والن نجات سانی تھڑی مڑی نجات پروردگار لکٹن تو بڑن نجات آمین یا رب العالمین. قط آئے یہ ذہنس مس یمن کیازی اس عمل کرت یوتا عذاب عمل کرت گوسا اسن عذاب مگر کیازی اس تد دل قرآن مجیدن جواب دوبنی مو اس عمل کرمس مگر یمو اس نہ عمل چھوڑمت ثبوت از دربار محمد الرسول اللہ صلی اللہ علیہ مل سبن چھ برادری ونمت ون چھ پیر صبن ووت ون چھ درویش صبن ووت ون چھ پھلانی ووت ون چھ پھستانی ووت عمل ہن چھ اصلی اصول عمل کرن برونٹھ چھ اصلی اصول اپناؤن تک ونان توقیفی کیا چھس ونان یعنی عمل کرن برونٹھ چھ گوڈنت رکن انسانس عمل چھ تیل کرن یل عمل ہن ثبوت گوڈ معلوم عمل ہن طریقہ آسی عمل ہن کیفیت آسی عملی ہن تعداد آسی عملی ہن جائے آسی بہ سمجھاؤ تھی آج عمرہ کرنے گھن وندس کوشری اللہ تعالیٰ واتنوین اس تھی آمین مت سخ شوق وی مت ووت واریہ کال گھنس یہ مے ات مز رکاوٹ اللہ تعالیٰ منزو میانے خاطر تہ تو اللہ تعالیٰ واتنوین یت سرسی جماعتس کرنوین زیارت بیت اللہ آمین یل اس یور گھن اس گڈنت کران تی طواف کیا کران طواف یل اس طواف کران یہ کران اس حجر اسود پہ شروع کران کس چکر اس کران سات چکر یت پہ گئی اس ون زن دپہ کان مے طاقت ستو چکرو بجائے بہ کر دہ چکر طواف کور نا کیازی ام ہرو ام کیا ون زن دپہ کان بس بڑ بہ کر شی چکر طواف ویسا نکھ اگر تو کت تر فکری یہ واحن سوالن جواب نہ ہرو نہ چھرو اسا ون چھ مے تور گھن طاقت کی ست مسجد یت مسجد تک تھی ون مسجد حرام یت ون مسجد توحید چھس نا ون بہ زن کر ہا ون یت مسجد طواف اند اند ست چکر طواف ووتھا نکھ تہ کیا او سمجھ عمل مقام تہ پن عمل تعداد تہ پن عمل وقت تہ پن عمل کیفیت تہ پن عمل طریق تہ پن نہ گھ طریق بدلو نہ گھ تعداد بدلو نہ گھ جائے بدلو نہ گھ کیفیت بدلو ون پڑ اس نماز دیگر نماز کیا پڑھ اس زن پڑھاؤ رکوہس اندر تہ قرآن غلط گیا وا کی مگر اس ہیکوا رکوہس مز قرآن کیاز ہیکو نا رکو وز چھن قرآن پڑھنک اجازت دیتمت یا ایم ضمنن عمل پٹھ مگر اک خاتون پڑھ سنت مطابق نماز کیا پڑھ ترین شخصن ہز نماز چھن قبول کیا تت مز چھ اک خاتون ام پر سنت مطابق مگر قبول کرس نا پروردگار بہ کر ات سیت اختتام کرن کوشش یم سات یہ خاتون چھ اسلامس کن رجوع کرن مے کیا چھ نماز قبول امس اسلام دپن ژے چھ سنت مطابق نماز ژے چھ رچ نماز مگر خاوت چھ ناراض یوتام خاوت چھ ناراض نمازی کری نا قبول پروردگار یہ اسلامس دپن مے کت پہ خاوت ناراض امس اسلام دپن ژے اس تندرس پہ چوٹ کت پہ اس چوٹ آج چھ تندر کی آج چھ گیس یا ونو اس گامک دان یا ونو چول چل پہ اس چوٹ دانس پہ اس چوٹ گیسس پہ اس چوٹ یا بت یا سین ٹھے کور یپر خاندن ٹھے دوپت گوڈ کر بہ چوٹ تیار سین تیار بت تیار چائے تیار اسلام چھ دپن نا گوبرا بت گژھن کمزور چائے گژھن کمزور سین گژھن کمزور
خاندر سند سالوس لگ زم نیر اگر ثیر لوگ کھاوت رود اڑس گھنٹس گھنٹس ناراضی تیس کالس کھاوت ناراض تیس کالس آسمان تہ ناراضگی اگر گوبر میون کان تہ امت کور ات حالت اندر گزرے پن کھاوت اسس ناراض اسلام دپان جنت داخل چھن کت جنت مشک تہ دیس نا پروردگار حقوق ہسا ول زو پان و نکھ یل ون ثاوت سند حقوق والک نکھ یہ مے دین دار کور اللہ تعالیٰ بنوین سارنی کورین دین دار یہ پنہ طرف کور مالس پنس عبد المجید صبس تہ گوبر مالس عبد المجید صبس مبارک بادی پیش کرن رب العالمین چھو صالح اولاد کرمت عطا سانن اولادن تہ ہو نیکی ہند بہار سانن اولادن تہ کرن علم شرعی عطا آمین یہ دین دار کور یہ والی حقوق نکھ انشاء اللہ یہ گوبر دین دار یہ والی حقوق نکھ انشاء اللہ یل کور والی حقوق نکھ بیس نماز تہ بیس روزدری تہ بیس پنہ شرمی حفاظت تہ تت چور وسف پتہ چھ امس انعام تو ات ست کرو اقتدا فرمک یس کور آس پانچ وقت نماز پڑھن واجن کس وقت اذا صلت المرأة خمسہا یل کور آس پانچ وقت نماز گزار پڑھن واجن نمبر اک پانچ وقت پڑھن نماز دویم وسامت شہرہا بیت ہین ماہ رمضان چھ کس وسف گئی تریم تی بوز و احسنت فرجہا بیکرن پنہ شرم حفاظت کس گئی ژورم و اطاعت بالہا بیکرن پنس خاندس اطاعت بیکرن پنس خاندس انعام کیا دیس جنت اٹھ درواز کس درواز اٹھ درواز فرمو قیامت گز باپا ام نماز تہ پڑم ام رود تہ تھم ام پنہ شرم حفاظت کرم ام خاند سز کرم اطاعت امس گس اعلان فلتدخل الجنت من ای ابواب شئت ای امت چکور چھ رب سند حقوق والمت نکھ خاند سند حقوق والمت نکھ از دی انعام پروردگار جنت کیو اٹھووی دروازو یم دروازو خوش تم دروازو گس جنت سندر داخل اٹھووی دروازو دیس اجازت ذات پاک حضرت اللہ اللہ تعالیٰ کرنو یہ انعام تہ تہ عطا گوبر مالین تو کور مالین تہ عطا اش پنہ ضلع جمعیت کی طرف نظم تعلیمات یم زن یتھس یہند طرف پنہ یم تحصیل کی طرف حلقہ کی طرف پن مسلمان بائن ہند طرف دشونی گوبرن دشونی خاندان مبارک بادی پیش کرن اللہ تعالیٰ بنانو یہ نکاح بابرکت نکاح امی خیر کرنو دنیا سندر تہ عطا آخرت سندر تہ عطا خوشحالی کرنو عطا کامیابی تو کمرنی کرنو عطا امی خطر کرنو اللہ تعالیٰ دنیا تہ آباد آخرت تہ کرنو آباد یم یت گامس مز بیمار تمن کرن شفا یم مومن تو مومنات گزرمت تمن کرن مغفرت قرض دار ہندس قرضس کرن نخو اللہ تعالیٰ کرن نڑ مزورن یاری تاجر پیشن کرن یاری ملازم پیشن کرن یاری یم مین گوبری پڑھت لکھت بے روزگار یمن کرن حلال روزی عطا یمن کرن نیک رودی عطا یمن کرن یت دنیا اندر تہ عزت عطا آخرت اندر تہ عزت عطا پروردگار یم سون احباب و اقارب گزرمت حالی گزرے کی رشتہ دار مینس نازم تعلیمات تہ تہ مے تہ سارنی اللہ تعالیٰ کرن تمن سارنی ہز قبر پرنور لحد کرنک پرنور رب العالمین کرن تہند ہم تو غم دور تہز پریشانی کر دور یت برادری کرنو رچ یت اخوتس کرنو رچ بیو ونہ بہ یت سادگی کرنو رچ یم انداز ونکنس چھ یت دینس لول برن یت توحیدس لول برن یت منہجس لول برن یوتام زندہ چھ توتام دینو یت منہجس لول برنک توفیق یت توحید سنتس بحثیت خدام پنن پان پیش کرنک توفیق یم تہ دنیاوی حاجت چھ تم کرنو روا یم تہ اخروی حاجت چھ تم کرنو روا رب العالمین کرنو تہ تہ یت دنیاس اندر کامیاب مے تہ کرن یت دنیاس اندر کامیاب تہندین اولادن تہ کرن کامیاب میانین اولادن تہ کرن کامیاب یم اس جائز حاجات ہت آور آمت تم ساری کرن روا پروردگار کرن مسافرن تہ پنن رچ مقیمن تہ پنن رچ یم بغرض علاج آز
آؤٹ آف سٹیشن مختلف سٹیٹن مز بغیر زی علاج تمن کرن شفا کاملہ تمن کرن شفا عاجلہ بے اولادن کرن اولاد صالحات یمو یت علاقس مز توحید سنت چونگ روشن کرنس مز قلم قدم سخن درم ذمہ دار انسان مے ہی عام انسان انسان خدمت چ کرمت یہ ساری خدمت کرنیو پن دربار قبول اللہ تعالیٰ ہنیو امیک بہار دنیا اندر تہ آخرت اندر تہ رب العالمین کرنیو پنے ڈیر سیر عیال بارن کرن یاری نان گارن کرن یاری زمیندارن کرن یاری اللہ تعالیٰ کرن نڑی مدورن تہ یاری رب العالمین تھنیو لازوال رب دینیو زوال نش نجات رب العالمین دینیو فقر و فاقہ نش نجات رب العالمین دینیو بخل و تبذیر نش نجات رب العالمین تھنیو پنس حفاظت اندر رب العالمین تھنیو یت برادری استحکام رب العالمین تھنیو یت اخوتس استحکام یت گامس ہین ہمیشہ دینک بہار یت علاقس ہین ہمیشہ دینک بہار رب العالمین دینو فتن و فساد و نش نجات رب العالمین دینو فتن و فساد و نش نجات رب العالمین تھنیو ہمیشہ دینس پہ قائم و دائم تہت مے تخری لمحات کرن سہل تو آسان پتم لمحات کرن سہل تو آسان یہ کلمہ حق تھین در زبان اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ پنس ولی محترم عبد المجید صاحب سے کرو گزارش عبد المجید تانترے صاحب ولد غلام محمد تانترے صاحب اللہ تعالیٰ سند یسن سی پیغمبر کریم صلی اللہ علیہ وسلم سند سنت مقدس سے اس پنہ آسما مجید ہند یس زن اس پن بچی تہذ بچی سون جگر یہ نفس اس فیصل احمد تانترے صاحب نس نفسس اندر بیوز مہر بصورت نقد و زیورات اکھ لچھ تہ کاہ ساس روپیہ بخشان تہوا بخشان ان تہوا بخشان ان تہوا بخشان ان الحمد للہ ہم تہ سی گوا فاروق احمد کچھ صاحب تو عبد الغنی تانترے صاحب تہوا گوا تہوا گوا تہوا گوا الحمد للہ ون کرو پنس گوبرس اس ناقہ اس فیصل احمد تانترے صاحب ولد عبد المجید تانترے صاحب ہم کرو گزارش رب سند اسن ست پیغمبر کریم صلی اللہ علیہ وسلم سند طریقہ مقدس ست ولی محترم سند ولایت ست شاہدین شہادت ست باقی مسلمان حضری اندر آسمہ مجید سن نفس تہندس نفسس اندر بعوض مہر مذکورہ بخشان تہوا قبول کران تہوا قبول کران تہوا قبول کران الحمد للہ رب العالمین والعاقبۃ للمتقین الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ اجمعین ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم والسلام علیکم ورحمۃ اللہ وبرکاتہ میون عزیز شیتنس یس سرینگرس اندر اس مختلف مقامات پہ دینی خدمت انجام دیون یہ عزیز میون اللہ تعالیٰ کرن امس تہ دین و دنیا آباد ام سند خدمات تہ کرن قبول تہند خدمات تہ کرن قبول والسلام.